ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ سبٕز گوٚو بۄہلہٕ۔ ریسِپی گٔے اَصٕل پٲٹھۍ تیار۔ السلام علیکم ویورز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ اگر چینل پہ نئے ہیں تو چینل کو ضرور سبسکرائب کرنا، اگر فیس بک پر دیکھ رہے ہو تو فالو ضرور کرنا۔ تو کرتے ہیں ہم آج کا پیارا سا ولاگ سٹارٹ۔ مےٚ وَنے پٔتمِس ولاگَس منٛز تہِ أسۍ رَنو یہِ سبزی۔ وۄنۍ کَرو أسۍ گۄڈٕنیتھ یہِ سبزی صاف۔ فٔسٹلی زول اَسہِ نار۔ اَتھ پٮ۪ٹھ لیٚج۔ وۄنۍ ترٛاوو أسۍ پٔتلَس منٛز آب۔ آبَس آے گرٛٮ۪کھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ سبزی، یَتھ ناو چھُ چَنن دوٗری ہاکھ۔ اَتھ گژھِ گرم آبَس منٛز معموٗلی بۄہ دیُن۔ لوٚگ بۄہ، وۄنۍ پھِرو أسۍ یَتھ بَٹہِ منٛز۔ وۄنۍ لاگو أسۍ یَپٲرۍ لیٚج۔ وۄنۍ ترٛاوو أسۍ یَتھ منٛز تِلہٕ زٕ کرٛنٛڈۍ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ سبٕز گوٚو بۄہ لٔگِتھ۔ وۄنۍ ترٛاوو أسۍ یَتھ منٛز سرد آب۔ یہِ چھُ زیادٕ تر پنجابَس منٛز نیران۔ سرد آب ترٛٲوِتھ وۄنۍ چیٖرہون أسۍ یہِ۔ وۄنۍ اوٚن اَسہِ وارِ ہُنٛد نیوٗل پرٛان، وۄنۍ ژَٹو أسۍ یہِ۔ وۄنۍ ترٛاوو أسۍ یَتھ تیٖلَس منٛز پرٛان۔ وۄنۍ گوٚو یہِ سون پرٛان ترٛوٚش ترٛوٚش اَصٕل۔ یورٕ کِنۍ چھِ اَسہِ ژٔٹمٕتۍ رُہُن تہٕ گَنٛڈٕ، یِم ترٛاوو أسۍ یَتھ تیٖلَس منٛز۔ یورٕ کِنۍ نِیہِ اَسہِ کینٛہہ سَبٕز مَرژٕوانٛگَن۔ سٲنۍ گَنٛڈٕ گٔے فرٛاے، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ سبزی۔ وۄنۍ کَرو أسۍ اَتھ نوٗنہٕ چمچہٕ اَکھ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ نیٖلۍ مَرژٕوانٛگَن ایڈ۔ وۄنۍ کَرو أسۍ اَتھ یہِ مصالہٕ ایڈ۔ مرژٕوانٛگن، لیٚدٕر، گرم مصالہٕ تہٕ شونٛٹھ پوڈَر۔ کَرو أسۍ اَتھ آبہٕ گِلاس اَکھ ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ ٹھانٛڈ۔ وۄنۍ گٔے سٲنۍ یہِ سبزی تیار۔ وۄنۍ کَرو أسۍ یہِ ریسِپی سٔرو۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، کۭژاہ اَصٕل چھِ گٔمٕژ۔ ماشاء اللہ، سٲنۍ ریسِپی گٔے اَصٕل پٲٹھۍ تیار۔ یہِ چھِ واریاہ ہیلدی آسان یہِ ریسِپی۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے، یہِ چھِ واریاہ مَزٕدار تہٕ بیٚیہِ لذیذ گژھان۔ مجھے امید ہے کہ آپ کو آج کا ہمارا ولاگ پسند آیا ہوگا۔ اگر پسند آیا تو ویڈیو کو لائک اور چینل کو ضرور سبسکرائب کرنا۔ اگر فیس بک پیج پر دیکھ رہے ہو تو فالو ضرور کر دینا۔ ملتے ہیں ایک نئی دوسری ویڈیو میں، تب تک کے لیے خدا حافظ۔